السلام علیکم دوستو، اُمید چھِ تُہۍ ٲسِو سٲلِم ٹھیٖک۔ مےٚ نِش چھِ وٕنکیٚن اکھ ٹیٖم اکھ، الٹِمیٹ راؤنڈرز۔ یِمن چھِ اکھ فیمس چینل، یتھ لگ بگ 4,30,000 سبسکرائبر چھِ۔ تہٕ دوستو، یِمن سۭتۍ گوٚو اکھ اِنسِڈنٹ اکھ۔ تۄہہِ چھو پَیی، یہِ چھُ سُہ چینل، یِمو چھُنہٕ زانٛہہ تہِ کٲنٛسہِ سۭتۍ کنٹراورسی کٔرمٕژ، نہ چھِ یِم کُنہِ لڑایہِ منٛز وٕنیُک تام آمٕتۍ۔ یِم ٲسۍ ژھۄپہٕ کٔرِتھ پنٕنۍ کٲم کران۔ اتھ منٛز چھِ مےٚ برٛدر تہِ، بیٚیہِ چھِ مےٚ یِم سٲلِم دوس۔ دوستو، یِمن چھُ اکھ اِنسِڈنٹ گوٚمُت چینلہِ رِلیٹڈ۔ یِمن چھُ اوترٕ آمُت میل کہِ تۄہہِ ہسا چھو وایلیٹ کٔرمٕژ یوٗٹیوٗبٕچ پالیسی، یتھ منٛز تُہۍ ڈینجرس ایکٹ چھُو پلے کوٚرمُت۔ تمہِ سۭتۍ چھِ یِمن چینل گٔمٕژ دوستو ٹرمِنیٹ وِدآوُٹ اینی وارننگ۔ دوستو، ایٹ لیٖسٹ یوٗٹیوٗبس منٛز چھِ کینٛہہ روٗلز اینڈ ریگولیشنز آسان۔ اگر کانٛہہ تہِ سٹرایک چھِ یِوان، ترٛےٚ سٹرایکہٕ چھِ ایٹ لیٖسٹ یِوان، لیکن یِمن چھِنہٕ کانٛہہ تہِ سٹرایک آمٕژ کِہیٖنۍ، یِمن چھِ ڈایریکٹ چینل ٹرمِنیٹ گٔمٕژ۔ کِنہٕ حظ؟ برابر، اَسہِ حظ ووٚنُکھ ڈینجرس ایکٹ کوٚرمُت۔ بِلکُل۔ وٕچھ حظ دوستو، ڈینجرس ایکٹس منٛز چھِ یِوان، اگر کانٛہہ ڈرگ آسہِ کران یا قتل بٲزی آسہِ کران یا کٲنٛسہِ آسہِ بندوٗق ہاوان۔ لیکن دوستو، یِہنٛدِس کانٹینٹس منٛز چھِنہٕ مےٚ وٕنیُک تام وٕچھمُت کینٛہہ۔ تۄہہِ تہِ اگر باسان چھُ یِم ٲسۍ ڈینجرس ایکٹ بناوان، تیٚلہِ کٔرۍزیو تُہۍ کمنٹ۔ دوستو، وٕچھِو وٕنکیٚن یِم واریاہ زیادٕ سیڈ، تُہۍ وٕچھِو پانے 4-5 ؤرین ہٕنٛز محنت۔ مطلب، یہِ چھُ تۄہہِ مےٚ پتہ پانہٕ، مےٚ گٔے آلموسٹ 6 ؤرین ہٕنٛز محنت۔ مےٚ گٔے لگ بگ 2 ؤری کٲم کران، مطلب، مےٚ چھُ وٕنکیٚن 2 لچھ یا 1.5 لچھ سبسکرائبر۔ کۭژاہ محنت چھِ أکِس کریٹرس لگان۔ تۄہے کوٚروٕ یِمن یوٗتاہ سپورٹ، واتنٲوِکھ یوٚت تام۔ دوستو، وٕنکیٚن تہِ چھِ یِمن تُہنٛدِ سپورٹٕچ ضوٚرتھ۔ یِمو ٲس اپیٖل کٔرمٕژ یوٗٹیوٗبس، لیکن یوٗٹیوٗبن چھِ یِمن رِجیکٹ کٔرمٕژ اپیٖل۔ دوٚپمُت چھُنکھ، أسۍ ہسا ہٮ۪کو نہٕ تُہنٛز چینل یَلہٕ ترٛٲوِتھ کینٛہہ، تِکیازِ تۄہہِ ہسا چھو وایلیشن، تُہۍ چھِو کران ڈینجرس ایکٹ پلے۔ دوستو، وٕچھِو، تۄہہِ سۭتۍ رِکویسٹ اکھ، مےٚ چھِ ییٚتھۍ ویٖڈیوس چھِ پٮ۪ٹھ کنہِ اکھ ٹویٖٹٕچ لِنک، سُہ چھُ مےٚ کوٚرمُت سُہ ٹویٖٹ۔ تۄہہِ چھُو تَتھ ٹویٖٹس پٮ۪ٹھ گژھُن، سُہ چھُو تۄہہِ رِٹویٖٹ کرُن ٹیٖم انڈیا یوٗٹیوٗبس، یُس دوستو چھِ ٹیٖم یوٗٹیوٗب یُس چھِ، تِم کرن رِوِو، تُہُنٛد ٹویٖٹ ییٚلہِ تِم وٕچھن، تِم کرن یِمن تھوڑا بہت سپورٹ۔ تہٕ بہٕ چھُسو رِکویسٹ کران میانہِ طرفہٕ، پلیز یِمن کٔرِو سپورٹ وٕنکیٚن۔ بیٚیہِ یِم تہِ اَسہِ سپورٹر چھِ، مہربٲنی کٔرِتھ تُہۍ گٔژھِو تَتھ ٹویٖٹ پٮ۪ٹھ، تُہۍ کٔرِو تَتہِ رِٹویٖٹ کٔرِو سانہِ موٗجوٗب۔ یِم تہِ اَسہِ فین فالوئنگ چھِ، اَسہِ چھِ وٕنکیٚس تُہنٛز ضروٗرت۔ مےٚ چھِ پوٗرٕ اُمید تُہۍ کٔرِو اَسہِ وٕنکیٚس پوٗرٕ سپورٹ، پوٗرٕ ہیلپ کٔرِو اَسہِ وٕنکیٚس۔ اَسہِ چھِ تُہنٛز واریاہ وٕنکیٚس ضروٗرت۔ تہٕ دوستو، یِمن چھِ بیٛاکھ اکھ چینل تہِ، تَتھ پٮ۪ٹھ چھِ یِمن آلموسٹ 20,000 سبسکرائبر۔ لیکن دوستو، وۄنۍ چھِ آسان ہُتھ چینلہِ پٮ۪ٹھ واریاہ زیادٕ محنت، بیٚیہِ چھِ آسان تَتھ منٛز کینٛہہ ایور گریٖن ویٖڈیو، یِمو سۭتۍ یِمن پکان چھِ چینل۔ لیکن دوستو، نَیہِ سٹارٹ کرُن، یہِ چھُ واریاہ ٹف ڈِسیجن، خاص کر أزکِس کمپٹِشنس منٛز۔ تۄہہِ چھو پَیی وٕنکیٚن کوٗتاہ ٹف چھُ یوٗٹیوٗب گرو کرُن۔ تۄہہِ چھُو حظ کینٛہہ وَنُن؟ بس حظ، یہِ ہیلپ، بیٚیہِ کیٛاہ؟ بس حظ، مہربٲنی کٔرِتھ یُس تہِ وۄنۍ پٮ۪ٹھ کنہِ ٹویٖٹ چھُ، یہِ کٔرِو تُہۍ رِٹویٖٹ، بیٚیہِ کٔرِو یوٗٹیوٗب، یُس ٹیٖم یوٗٹیوٗب چھُ، تِمن کٔرِو کمنٹ، یِمن دِیِو چینل واپس۔ ٹویٖٹ، وٕنکیٚس کٔرِو اَسہِ سپورٹ۔ Thank you so much. پوٗرٕ اُمید تُہۍ کٔرِو اَسہِ سپورٹ۔ دوستو، بیٚیہِ کٔرۍزیو مینشن یوٗٹیوٗب انڈیا بۄنہٕ کنہِ، @YouTubeIndia لیکھزیوس، سُہ گژھِ پانے مینشن۔ تہٕ مہربٲنی کٔرِتھ یِمن کٔرِو سپورٹ۔ تہٕ اگر قٕسمت آسٮ۪کھ تہٕ یِیَکھ چینل، اگر نہٕ تہٕ تیٚلہِ کرن یِم دوٚیِم چینل سٹارٹ۔ فی الحال چھُ تۄہے تام وۄنۍ تُہۍ کوٗتاہ شیئر کٔرِو یہِ ویٖڈیو تہٕ بیٚیہِ کوٗتاہ سپورٹ کٔرِو تُہۍ یِمن۔